فرمووُکھ، "من سمع النداء"، ییٚمۍ تۄہہِ منٛز بانگ بوٗز، "فلم یأتہ"، پتہٕ آو نہٕ مسجد اندر نماز پرنہٕ کینٛہہ۔ فرمووُکھ، "فلا صلاة لہ الا من عذر"، أمۍ سٕنٛز نمازٕے چھو نہٕ قبوٗل پروردگار سٕنٛدِ دربار الا کہِ أمِس آسہِ کانٛہہ عذر۔ أمِس آسہِ کانٛہہ عذر۔ اَسہِ کُس عذر چھُ آسان؟ فیس بُک چلاوُن۔ اَسہِ چھُ عذر آسان پب جی گیمہٕ گِنٛدنہِ، زار گِنٛدُن۔ أسۍ کٔرۍ اَمی چیٖزن تباہ تہٕ برباد۔ تِم وقار وٲلۍ، باعزت والدین کٔرِوٕ ذلیل تہٕ خوار، یِمن نہٕ کانٛہہ زانہِ۔ چانہِ بدل چھےٚ ذلت پٮ۪وان وٕچھِنۍ۔ فرمووُکھ، ییٚمۍ بانگ بوٗز، اَمہِ پتہٕ آو نہٕ مسجد اندر کینٛہہ، أمۍ سٕنٛز نمازٕے چھو نہٕ قبوٗل الا کہِ أمِس آسہِ کانٛہہ شرعی۔ کُنہِ ساتہٕ چھُ بارش آسان، بارشہِ اندر چھُ اجازت۔ کُنہِ ساتہٕ چھُ بیٚیہِ کانٛہہ عذر آسان، تَمہِ ساتہٕ چھُ اجازت۔ یہِ چھُ ہوٗنۍ ٹَوَس کھوژان، دَپان ہوٗنۍ ٹَو کوٚرُن۔ اگر باغس آسہِ 12 بجہِ نظر دِنۍ، کالہٕ چیوٚن گژھُن، اَنہِ گَٹے گژھِ۔ اَنہِ گَٹے واتہِ باغس پٮ۪ٹھ، خبر ژوٗنٛٹھۍ پیٖٹۍ ما نی کانٛہہ ژوٗرِ۔ ییٚلہِ چٲنِس ایٖمانس چھُس ژوٗرِ نِوان شیطان نٮ۪ماز نہ پرنہٕ سۭتۍ، تَمہِ ساتہٕ چھِنہٕ أسۍ فِکرا وِکرا، تَمہِ ساتہٕ چھُنہٕ اَسہِ غما وما کینٛہہ۔ فرمووُکھ، بانگ بوٗزِتھ پزِ مسجد اندر نماز پرٕنۍ۔ انہِ گٹہِ واجِنۍ نماز آسیا یا سۄ دۄہلہِ ہٕنٛز نماز آسیا، بشارت بوزنو بشیر پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، سنن ابی داؤد، کتاب الصلاۃ۔ پٔرۍزیو، امام ترمذیَن تہٕ امام ابو داؤدن اوٚنمُت، بریدہ رضی اللہ تعالیٰ عنہ سٕنٛز روایت۔ فرماوان، فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمو، "بشر المشائین فی الظلم الی المساجد بالنور التام یوم القیامہ۔" خوشخبری دِیِو تِمن لوٗکن، کٕمن؟ یِم انہِ گٹہِ اندر آسن مسجد کُن قدم۔ خوشخبری دِیِو تِمن لوٗکن، خوشخبری دِیِو تِمن انسانن، یِم انہِ گٹہِ آسن مسجد کُن پنٕنۍ قدم، چاہے سۄ نمازِ عشاء آسیا، چاہے سۄ نمازِ فجر آسیا، انہِ گٹہِ یِم آسن اللہ تعالیٰ سٕنٛز اطاعت گُزٲری اندر، رٲژ ہٕنٛدۍ انہِ گٹہِ اندر مشقت برداشت کٔرِتھ، کُنہِ ساتہٕ 10 منٹ برداشت کٔرِتھ، کُنہِ ساتہٕ 12 منٹ برداشت کٔرِتھ، کُنہِ ساتہٕ 5 منٹ برداشت کٔرِتھ، تۭرِ ہٕنٛدِس موسمس اندر مسجد اندر یِوان فرض نماز پرنہٕ خٲطرٕ۔ افضل جاے چھِ فرض نماز ہٕنٛز مسجد۔ عذرٕ ورٲے پزِ نہٕ گرِ نماز پرٕنۍ کینٛہہ، البتہ سُنت پزِ کُنہِ ساتہٕ گرِ تہِ پرٕنۍ۔ کیازِ فرمووُکھ، پننٮ۪ن گرن پزنو نہٕ تۄہہِ قبرستان بناوٕنۍ، کیازِ قبرستانس پٮ۪ٹھ چھنہٕ نماز کینٛہہ۔ فرمووُکھ، گرن اندر پٔرِو نماز، سُنتٕچ نماز، امہِ سۭتۍ کریو برکت پروردگار گرن۔ کُنہِ ساتہٕ گژھِ سُنت پرُن، گرِ گژھِ نماز پرٕنۍ، امہِ سۭتۍ چھُ گرن برکت کران پروردگار۔ فرض نماز پرنہٕ پتہٕ گژھِ کُنہِ ساتہٕ گرٕ گژھُن، اتہِ گژھن نوافل ادا کرُن، کردار گژھِ یہِ بناوُن، اتھ چھُ زیادٕ اجر پیش پروردگار۔ یُس نوافل گرِ آسہِ، فرض نماز گژھِ مسجد اندر پرُن۔ فرمووُکھ، یِمن دِیِو بشارت کمِچ؟ یِمن کرِ اللہ تعالیٰ قیامتٕکۍ دۄہ مکمل نوٗر عطا۔ کٕمن؟ ییٚمہِ دۄہ سٲری آسن وحشتس اندر، ییٚمہِ ساتہٕ سٲری آسن غمس اندر، ییٚلہِ پُلِ صراطس آسہِ ترُن۔ اسہِ سارنٕے دِیِن تار پننہِ رحمت سۭتۍ پروردگار، پننہِ کرمہٕ سۭتۍ پروردگار۔ فرمووُکھ، یہِ آسہِ جہنمس پٮ۪ٹھ نصب آمُت کرنہٕ، اور یہِ آسہِ انہِ گٹہِ اندر نصب آمُت کرنہٕ، یہِ آسہِ سُہ سنگین معاملہٕ۔ فرمووُکھ، البتہ ییٚمۍ ییٚتہِ آسہِ وۄنۍ نماز پٔرمٕژ، أمِس دیٖوٕ کامل نوٗر ترنہٕ خٲطرٕ پروردگار، أمِس دیٖوٕ کامل نوٗر، ییٚمہِ نوٗرٕ کہِ وساطت یہِ پُلِ صراطس ترِ۔ یُس انہِ گٹہِ اندر مسجد اندر نماز پرنہٕ خٲطرٕ آسہِ یِوان، تٔمِس دِیِو مکمل بشارت، کامل نوٗر کرٮ۪س عطا پروردگار قیامتُک دۄہ۔ یِمے چھِ تِم مجالس، یِمے چھِ تِم باسعادت گھڑی، یِمن لمحات و لحظاتن اندر اللہ بزرگ و برتر پننٮ۪ن بندن چھُ مہربان گژھان، یِہنٛدٮ۪ن خطہن چھُ اللہ تعالیٰ معاف کران۔ سانٮ۪ن گٔمتٮ۪ن گۄنہن چھُ اللہ تعالیٰ معاف کران، بخشان، اور سٲنۍ درجات چھُ بلند کران پننہِ فضلہٕ سۭتۍ، پننہِ کرمہٕ سۭتۍ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ و عظم برہانہ۔ یتھ جمع گژھنس اندر، یتھ مقدس گرس اندر اسہِ تہِ چھُ یِہوٚے مقصد، اسہِ گژھِ اللہ تعالیٰ گۄنہن مغفرت کرُن، سانٮ۪ن گٔمتٮ۪ن خطہن درگُزر کرُن۔ اگر اللہ تعالیٰ اسہِ تِمن سعادت مندن اندر شمار کرِ، یِہنٛدٮ۪ن خطہن تہٕ گۄنہن اللہ تعالیٰ مغفرت یتھ مجلس اندر کرِ، یہِ چھُ بوٚڑ انعام تہٕ بوٚڑ اعزاز از طرف رب العالمین۔ تۄہہِ آسہِ یہِ کتھ بوٗزمٕژ، یہِ کتھ سماعت کٔرمٕژ۔ اکھ موقعہٕ چھُ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس مبارک سیرتس اندر یہِ تہِ آمُت، ییٚلہِ امت چہِ ماجہِ سیدہ عائشہ طیبہ طاہرہ رضی اللہ تعالیٰ عنہا، یِمن الزام آو لگاونہٕ، یِمن تہمت آیہِ لگاونہٕ، یِمن بدکٲری ہُنٛد الزام آو لگاونہٕ۔ اتھ یِمن ایامن اندر یۄس تہمت منافقو لگٲو اور مغموم سپدۍ محمد رسول اللہ صلی اللہ علیہ وسلم، سٮ۪ٹھاہ آہُزٲری چھِ کران، سٮ۪ٹھاہ چھِ پنُن پان غمس اندر، اضطرابس اندر پیش کران۔ آمینہ سُنٛد لال محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ یہِ ونہٕ تُہۍ سمجھزیو۔ اور یہِ ٲس ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛز لختِ جگر۔ یِمو یہِ الزام لگوو، یِمو یہِ تہمت لگوو، یِمو یہِ تہمتُک یہِ ہوا عام کوٚر مدینہ منورہس اندر، کوٚر شروعات امِچ منافقو، مگر کینٛہہ سادٕ لوح مسلمان، کینٛہہ سیٚدۍ مسلمان تہِ آیہِ اتھ اندر ہٮ۪نہٕ، یِم بدظنی اندر مبتلا گٔے، یِم سوءِ ظنس اندر مبتلا گٔے۔ اسہِ ٲس تعلیٖم دِژمٕژ امتٕکۍ غمخوار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم ہو، ایاکم الظن فإن الظن أكذب الحديث۔ فرمووُکھ مسلمانو، پانہٕ ؤنۍ ٲسۍزیو نہٕ بدظنی ہٕنٛدۍ شکار گژھان۔ پانہٕ ؤنۍ ٲسۍزیو مسلمان بٲیِس پٮ۪ٹھ حسنِ ظن تھاوان، پننِس سماجس پٮ۪ٹھ حسنِ ظن تھاوان۔ کٲنٛسہِ مسلمانس متعلق، کٲنٛسہِ جوانس متعلق، کٲنٛسہِ کورِ متعلق، کٲنٛسہِ ہمشیرس متعلق ییٚتہِ نہٕ بدظنی ٲسِو پھٔہلاوان، ییٚتہِ نہٕ سوءِ ظنس اندر مبتلا گٔژھِو، کیازِ یہِ کوٚر بوٚڑ اپُز بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اتھ اندر آو اکھ سُہ صاحب تہِ ہٮ۪نہٕ، ییٚمِس ناو اوس مسطح بن اثاثہ رضی اللہ تعالیٰ عنہ۔ یہِ اوس، بعض لیکھان، یہِ اوس پۄپھتٕر بیٚنہِ ہُنٛد نیٚچوٗ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ اوس۔ بعض لیکھان، یہِ اوس پۄپھتُر بوے افضل البشر، بعد الانبیاء بالتحقیق سیدنا ابا بکر الصدیق رضی اللہ تعالیٰ عنہ۔ سون چھُ ایمان تالان، انبیاء کرامو پتہٕ اگر افضل ترین بشر چھُ کانٛہہ، اگر افضل ترین شخص چھُ کانٛہہ، سُہ چھُ ابو بکر صدیق رضی اللہ تعالیٰ۔ یِمن متعلق پیغمبر برحق صلی اللہ علیہ وسلم فرمووُکھ، سارنٕے ہُنٛد احسان، سارنٕے ہُنٛد بدلہٕ، ییٚمۍ اَسہِ مالہٕ رنٛگہِ اوس مدد کوٚرمُت، ییٚمۍ اَسہِ بیٚیہِ رنٛگہِ اوس کُنہِ مدد کوٚرمُت، اَسہِ کٔر کوٗشِش، هل جزاء الإحسان إلا الإحسان کِس تناظرس اندر تِمن دُنیاہس اندرٕے نکھٕ والُن۔ مگر سارنٕے ہُنٛد بدلہٕ ہیوٚک وول نکھٕ نبی رحمت صلی اللہ علیہ وسلم، سارنٕے ہٕنٛدۍ احسان وٲلۍ نکھٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، مگر تیوٗت چھُ احسان کوٚرمُت، تیوٗت چھُ صحبت رنٛگۍ، مالہٕ رنٛگۍ، ہمدردی رنٛگۍ، غمگساری رنٛگۍ، خرچاونہٕ رنٛگۍ اَسہِ پٮ۪ٹھ احسان کوٚرمُت ابا بکر صدیقن۔ یِمے یوت چھِ تِم صاحب، یِہُنٛد احسان نکھٕ ہیوٚک وٲلِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ تِم سعادت مند، یِم ٲسۍ تِم خوش قسمت۔ ییٚلہِ ہجرت کٔر نبی رحمت صلی اللہ علیہ وسلمو، ہجرتس اندر اوس ساتھی بٔنِتھ، رفیق بٔنِتھ، یار بٔنِتھ، ییٚمِس مقدس کلامن ووٚن یار۔ ییٚلہِ غارِ ثورس اندر ٲسۍ دشمنن ہٕنٛدِ ہٲبتہٕ پناہ نِتھ حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ، بیٚیہِ اوس آمنہ سُنٛد لال محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ دشمن یِمن ژھانڈنہِ درٛایہِ، یِمن تلاشس اندر درٛایہِ، دشمن ووت قریب، عرض کوٚر ابا بکر صدیق رضی اللہ عنہ، فرمووُکھ، اگر دشمن بۄن کُن نظر ترٛایہِ، یِم لبن اسہِ، أسۍ کیٛاہ حض کرو یا رسول اللہ صلی اللہ علیہ وسلم؟ اگر دشمنس نظر پیٚیہِ، یہِ چھُ فطرتُک تقاضہٕ، یہِ چھُنہٕ ایمانس منافی۔ بعض اوقاتن اندر چھُ دشمن سُنٛد روے وٕچھِتھ بامبران انسان۔ اور یہِ کیفیت ٲس کُنہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم تہِ سپدان۔ فرموس، إذ يقول لصاحبه لا تحزن إن الله معنا۔ بیٚیِس رِوایتس اندر، یہِ گٔے سورۃ التوبہٕچ آیتِ کریمہ۔ میانہِ یارا، میانہِ ساتھیا، ژٕ مہ بامبر، تِمن متعلق کیٛاہ چھُ چون خیال؟ تٔمِس متعلق کیٛاہ چھُ چون ظن؟ یِمن سۭتۍ چھُ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اور نبی رحمت صلی اللہ علیہ وسلم فرمووُکھ، ما ظنك باثنين الله ثالثهما، تِمن دۄن متعلق کیٛاہ چھُ چون خیال؟ یِمن ترٛیٚیِم سۭتۍ چھُ پننہِ رحمت سۭتۍ، پننہِ فضلہٕ سۭتۍ، پننہِ کرمہٕ سۭتۍ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اتھ ہجرت چہِ رٲژ تہِ اوس سۭتۍ ابا بکر صدیق۔ پتہٕ ٲسۍ کُنہِ ساتہٕ دٔچھنہِ طرفہٕ پکان، کھوورِ طرفہٕ پکان، کُنہِ ساتہٕ برونٛہہ کِنۍ پکان، کُنہِ ساتہٕ ٲسۍ پٔتۍ کِنۍ پکان۔ یہِ کیفیت ژیٖنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس ابا بکر رضی اللہ تعالیٰ عنہ، فرموس ابا بکر، ساتھی تہِ حض گوٚو پوٚز، یار تہِ گوٚو پوٚز، مگر ہنا چھُ کینٛہہ لمحات گُزران تہٕ دٔچھنہِ سایڈ، کُنہِ ساتہٕ چھُ کھوورِ سایڈ، کُنہِ ساتہٕ برونٛہہ کِنۍ، یہِ کیٛاہ وجہ؟ دوٚپُن، بہٕ حض وَنہو یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِو پزے میانہِ دِلٕکۍ قرار، پزے میانٮ۪ن چشمن ہٕنٛدۍ شہجار۔ چھا حض ممکن یہِ، ممکن چھا یہِ، ابا بکر کے ہوتے ہوئے آپ کو کوئی تکلیف پہنچے؟ أسۍ چھِ امہِ موٗجوٗب بعض اوقاتن اندر دٔچھنہِ سایڈٕ پکان، بعض اوقاتن اندر کھوورِ سایڈٕ پکان۔ أسۍ چھِ دپان، اگر دٔچھنہِ سایڈٕ تیٖر یی، امہِ سایڈٕ تہِ لگہو بلاے، اگر کھوورِ سایڈٕ تیٖر یی، امہِ سایڈٕ تہِ لگہو بلاے۔ ژوروے طرفو چھُ پنُن جان فدا کرنہٕ خٲطرٕ تیار ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یِہوٚے ابو بکر صدیق رضی اللہ عنہ۔ عائشہ رضی اللہ عنہَن دوٚپ، اگر نہٕ تۄہہِ سٲنۍ چھِ ضروٗرت باسان، کیازِ امہِ ساتہٕ ٲسۍ نہٕ زیادٕ توجہ دِوان کٕمن کُن؟ عائشہ صدیقہ رضی اللہ تعالیٰ عنہس کُن۔ فرمووُکھ، اگر نہٕ تۄہہِ ضروٗرت چھِ، أسۍ گژھو پننِس والد صٲبٕنۍ گرٕ، بہٕ گژھٕ پننِس والد صٲبس نِش۔ بہٕ اگر تۄہہِ ونہو، بہٕ چھَس امہِ کردار نِش بری، مگر تُہۍ کٔرِو نہٕ مےٚ پژھ، تُہۍ سمجھزیو، غور کٔرزیو۔ اکھ گوٚو بِہُن، بیٛاکھ گوٚو سمجھُن، بیٛاکھ گوٚو غور کرُن۔ أمِس چھِ آز مذاق کران کِنہٕ أمِس چھُ سیوٚد ونُن؟ عائشہ، اگر کینٛہہ چھُ غلط گوٚمُت، ؤلِو معٲفی منٛگو رۄبس، معاف کرِ پروردگار۔ فرموس، اگر بہٕ ونہٕ، بہٕ چھَس امہِ کردار نِش بری، تُہۍ کٔرِو نہٕ مےٚ پژھ، بہٕ ترٛاوٕ وۄنۍ پنُن معاملہٕ پروردگارس پٮ۪ٹھ۔ سُے چھُ زانان عائشہ چھِ امہِ کردار نِش پاک مطہر۔ اتھ منٛز آو مصطح بن اثاثہ تہِ ہٮ۪نہٕ۔ ابو بکر صدیق رضی اللہ عنہ ٲسۍ أمِس پٮ۪ٹھ، یہِ اوس تھوڑا غریٖب پہم، مگر رشتہٕ دار تہِ اوس۔ أمِس ٲسۍ کفاف دِوان، أمِس ٲسۍ منتھلی أمِس پٮ۪ٹھ خرچاوان، أمِس ٲسۍ مدد کران، أمِس ٲسۍ رچھان۔ ابو بکر صدیق رضی اللہ عنہ أمِس ٲسۍ معاونت تہِ کران۔ مگر ییٚلہِ پنُن چھُ کُنہِ ساتہٕ تکلیف واتان، یہِ تکلیف چھُنہٕ انسانس پتہٕ سہل سہل دِلہٕ منٛز نیران۔ اگر پنُن کُنہِ ساتہٕ اِزا چھُ واتناوان، دپان، مےٚ نے اوس أمِس پٮ۪ٹھ یوٗت بھروسہٕ، ہے، یہِ چھُ مےٚ روٚچھمُت پننِس اولاد سٕنٛدۍ پٲٹھۍ، یہِ چھُ مےٚ روٚچھمُت پننِس گوٚبرٕ سٕنٛدۍ پٲٹھۍ، أمِس پزِ ہے یہِ مےٚ متعلق کرُن۔ اگر پنُن تکلیف واتنایہِ، یہِ چھُ سٮ۪ٹھاہ زیادٕ مُشکل گژھان، یہِ چھُ سٮ۪ٹھاہ گِران گُزران۔ أمۍ مصطح بن اثاثہ، أمِس دوٚپُکھ، ہے، ژٕ مےٚ روٚچھمُت اوسُکھ، اگر کانٛہہ وَنہِ ہے تہِ پَزِ، البتہ ژےٚ پَزِ ہے نہٕ میٛانہِ کورِ متعلق، یۄس مومِنَن ہٕنٛز موج چھِ۔ ماجہِ مانہِ نہٕ سُہ، ماجہِ کُس مانہِ نہٕ؟ یُس نہٕ پننِس مٲلۍ سُنٛد آسہِ کینٛہہ۔ عائشہ رضی اللہ عنہا چھِ سٲنۍ روحٲنی موج۔ فرموس، یہِ پزِ ہے نہٕ۔ قسم ہوو ابا بکر صدیقن۔ دوٚپُن، قسم چھُم رۄبہٕ سُنٛد، أزکہِ پٮ۪ٹھ دِمس نہٕ اکھ رۄپے تہِ۔ أزکہِ پٮ۪ٹھ خرچاو نہٕ کٕہٕنۍ رۄپے أمِس پٮ۪ٹھ۔ کٕہٕنۍ رۄپے خرچاو نہٕ بہٕ أمِس پٮ۪ٹھ، کیازِ أمۍ واتنوو مےٚ تکلیف۔ یہِ تکلیف چھُ کھٔنِتھ دِلہِ مبارکس حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہس۔ مگر ونُن کیٛاہ چھُ مےٚ، اللہ تعالیٰ ہن کر، یہِ چھُ اکھ الگ واقعہ۔ وۄنۍ ووٚن مےٚ تۄہہِ مختصرن، بہٕ واتہٕ توٚتُے یہِ مےٚ ونُن چھُ۔ اللہ تعالیٰ ہن سوزٕ کٔژ آیتہٕ سورہ نورس اندر؟ 10 آیتہٕ عائشہ سٕنٛدِس کردارس متعلق۔ یہِ چھِ وٲحد موج سۄ۔ آسمان سوٗز جبریل رۄبن، کائناتس ؤنِو، ییٚمِس پٮ۪ٹھ تُہۍ انگشت نمٲیی کٔرِو، أہنٛدِس پاک دامنی متعلق، أہنٛدِس حسن اخلاقس متعلق، أہنٛدِس طاہرہ آسنس متعلق چھُ آسمان پٮ۪ٹھ سورہ نورس اندر پے در پے 10 آیتہِ کریمہ سوزان پروردگار۔ عائشہ چھِ امہِ کردار نِش بری الذمہ۔ موج وٕچھ ام الخیر رضی اللہ عنہا، دوٚپنس، نیر کر رسول اکرم صلی اللہ علیہ وسلم سٕنٛز شُکر گُزٲری۔ دوٚپُن، بہٕ کیازِ کرٕ أمۍ سٕنٛز شُکر گُزٲری؟ یِمو کٔر مےٚ وُنِس تام تہِ پژھ۔ بہٕ کرٕ شُکر گُزٲری پننِس رۄبس، ییٚمۍ بہٕ امہِ الزام نِش بری قرار دِژٕس۔ مگر قسم ہوو کٔمۍ؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ دوٚپُن، کِہیٖنۍ خرچاو نہٕ یِمن پٮ۪ٹھ۔ جبریل سوٗز رۄبن، جبریل سوٗز رۄبن۔ سورہ نورٕچ 22ہِم آیتہِ کریمہ ہٮ۪تھ۔ ولا يأتل أولو الفضل منكم والسعة۔ چھُنہٕ شایع مقام وٲلِس خٲطرٕ، مرتبہٕ وٲلِس خٲطرٕ، فضیلت سۭتۍ پُر صاحب سٕنٛدِ خٲطرٕ اور مالس اندر وسعت لبنہٕ وٲلۍ سٕنٛدِ خٲطرٕ، یعنی بوٚڑ مٔہنیوٗ گُنٛزرو پروردگارن حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ أمِس بٔڑِس مٔہنوِس چھُنہٕ جٲیز، أمِس مرتبہٕ تہٕ مقام تھاون وٲلۍ سٕنٛدِ خٲطرٕ چھُنہٕ جٲیز۔ أن يؤتوا أولي القربى والمساكين والمهاجرين في سبيل الله۔ یہِ ہاے قسم، بہٕ خرچاو نہٕ أزکہِ پٮ۪ٹھ کٕمن پٮ۪ٹھ؟ قریبی رشتہٕ دارن پٮ۪ٹھ، مہاجرن پٮ۪ٹھ تہٕ رۄب سٕنٛدِ وتہِ اندر۔ بہٕ خرچاو نہٕ، پزِ نہٕ أمِس یہِ کرُن کینٛہہ۔ وليعفوا وليصفحوا۔ اے ابو بکر، یہِ چھُ بظاہر سیوٚدُے ابو بکر صدیقس مخاطب۔ ابو بکر، ژےٚ پزی معاف کرُن، ژےٚ پزی درگُزر تہٕ عفو کردار۔ پسند چھُ پروردگارس سُہ یُس معاف آسہِ کران۔ چھُ گژھان کُنہِ ساتہٕ خٲمی پانہٕ ؤنۍ، چھُ گژھان کُنہِ ساتہٕ غلطی پانہٕ ؤنۍ، کُنہِ ساتہٕ چھُ اِزا واتان پانہٕ ؤنۍ۔ البتہ تھوٚد تہٕ بوٚڑ دوٚپ اسلامن سُہ یُس نہٕ ؤری وادن وٕچھی پتہٕ أمِس کُن، یُس نہٕ ؤری وادن پتہٕ کلے تھوٚد تُلہِ۔ ییٚتہِ چھُ مٲلِس ماجہِ سۭتۍ کُنہِ ساتہٕ گژھان، یہِ چھُنہٕ ماجہِ سۭتۍ تہِ کتھٕے کران، مٲلِس سۭتۍ تہِ کتھٕے کران، بزرگس سۭتۍ گوٚو کُنہِ ساتہٕ تو میں میں، أمِس سۭتۍ تہِ نہٕ کلامٕے کران۔ نہ، فرموو گژھان چھُ کُنہِ ساتہٕ، معاف گژھِ کرُن، یہِ چھُ بٔڑِس مہنی سٕنٛز نِشٲنی۔ یہِ گٔنٛزرو بوٚڑ مہنیوٗ پروردگارن، یُس پتہٕ پننِس بٲیِس معاف آسہِ کران۔ فرمووُکھ، اگر پانہٕ ؤنۍ تۄہہِ قطع تعلقی آسہِ نا، اکھ چھُ یِوان یپٲرۍ، بیٛاکھ چھُ، یہِ چھُ ژلان ہپٲرۍ، بیٛاکھ بوے چھُ یِوان یپٲرۍ، أمِس کُن نظر پیٚوان، یہِ چھُ وَتھٕے ڈالان۔ فرمووُکھ، یِمو اندر چھُ بہتر کُس؟ خيرهما من بدأ بالسلام۔ یِمو اندر چھُ مُسلمانو سُہ بہتر یُس وۄنۍ یورے سلامہِ سۭتۍ پہل کرِ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکھ ژٔلراوِ یہِ کینہٕ پروردگار، اکھ ژٔلراوِ یہِ حسد پروردگار، بیٚیہِ چھُ تۄہہِ اندر تھوٚد سُہ یُس یورے سلام کرِ، سُہ چھُ تھوٚد تہٕ بوٚڑ۔ ابو بکر صدیقس دوٚپُکھ، معاف کٔرۍ زِ، پسند گژھِ آسُن معاف کرُن۔ ألا تحبون أن يغفر الله لكم؟ کیٛازِ ابو بکر صدیقس چھُنہ پسند اگر یہِ یِمن معاف کرِ، اگر یہِ یِمن پٮ۪ٹھ وُنہِ تہِ خرچایہِ؟ ابو بکر رضی اللہ، ژےٚ چھُے پسند اللہ تعالیٰ کری ژےٚ امہِ کردار بدل گۄنہن معٲفی عطا؟ کُس چھُ ونان؟ پروردگار۔ ابو بکر، ژےٚ چھُے پسند اللہ تعالیٰ کری ژےٚ امہِ کردار بدلہٕ گۄنہن دی معٲفی؟ تُہۍ پٔرِو صحیح بخاری، صحیح بخاری 4750 حدیث مبارک۔ دپان ابو بکر صدیقن ییٚلہِ یہِ آیت بوٗز نا، کرٛٮ۪کھ ژٔجِس نیٖرِتھ، بلیٰ یا رب، پروردگارا، مےٚ چھُ پسند، مےٚ چھُ پسند، بہٕ چھُس عیب دار، بہٕ چھُس خطا کار۔ یہِ کُس چھُ ونان؟ ابو بکر صدیق۔ پروردگار، مےٚ چھے پتہ، مےٚ چھُ گۄنہن ہُنٛد مل۔ بیٚیہِ کرے أمِس مصطح بن اثاثس معاف، بہٕ رُکاوٕ نہٕ پنُن وۄنۍ دستِ تعاوُن کینٛہہ۔ اگر رۄب چھُ ونان ابو بکرس چھا پسند معاف کرُن، پروردگارا، مےٚ چھُ یہِ قبوٗل، بہٕ خرچاو أمِس پٮ۪ٹھ، أزکہِ پٮ۪ٹھ بہٕ أمِس سۭتۍ لاتعلقی تھاوٕ نہٕ، أزکہِ پٮ۪ٹھ تہِ خرچاو۔ ادٕ لگٲو میانہِ کورِ تہمت، مگر مےٚ چھُ یہِ وۄمید میانٮ۪ن گۄنہن کرِ مغفرت۔ ییٚلہِ کٲنٛسہِ ہٕنٛدٮ۪ن گۄنہن مغفرت کرِ پروردگار، یہِ چھُ بوٚڑ انعام۔ أسۍ چھِ امے موٗجوٗب جمع گٔمٕتۍ یتھ مجلس اندر۔ أسۍ چھِ گۄنہن ہُنٛد مل ہٮ۪تھ آمٕتۍ پیش پروردگار۔ رۄبہ، منگان چھی ییٚمہِ مجلس اندر نیرنہٕ برونٛہٕے کٔرۍ زِ سانٮ۪ن گۄنہن مغفرت، سانٮ۪ن عیبن پردٕ پوشی، سانٮ۪ن بیمارن شفا، حاضر بیمارن شفا، حاضرن ہٕنٛدٮ۪ن بیمارن شفا۔ پروردگارا، سانٮ۪ن کبیر و صغیر گۄنہن کر مغفرت۔ یِم ییٚمہِ بستی اندر وُنِس تام مومن تہٕ مومنات گُزریمٕژ، تِہنٛد لحد کر پر نور، تِہنٛز قبر کر پر نور، تِہنٛد درجات کر بلند۔ یِم والدین گُزریمٕتۍ، پروردگارا، جنت الفردوسس اندر کرُکھ جاے۔ پروردگارا، یِم دانستہٕ تہٕ نادانستہٕ گۄناہ گٔمٕتۍ، تِم کر معاف۔ پروردگارا، یِم اسہِ مسٲیل، یِم اسہِ مشکلات، یِم اسہِ مسلہٕ، پروردگارا، ژٕے چھُکھ اندٕ بۄر کرن وول، سانٮ۪ن مسائلن کر حل، سانٮ۪ن پریشٲنین کر حل۔ پروردگارا، سٲنۍ جٲیز حاجات کر روا۔ پروردگارا، سانٮ۪ن أنٛدرِمٮ۪ن مرضن کر أنٛدری شفا، سانٮ۪ن نیٚبرِمٮ۪ن مرضن کر نیٚبری شفا۔ آمین یا رب العالمین۔ مقصد چھُ واضح، تۄہہِ تہٕ مےٚ ونن والٮ۪ن زیادٕ، اسہِ گژھِ اللہ تعالیٰ گۄناہن مغفرت کرُن۔ اور محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، صحیح مسلم، کتاب الطہارہ کے حوالے، فرمووُکھ، ألا أدلكم على ما يمحو الله به الخطايا ويرفع به الدرجات؟ فرمووُکھ، مسلمانو، کیٛاہ أسۍ ونہو نا تۄہہِ، تِمن عملن متعلق، تِمن خٲرکٮ۪ن پہلوون متعلق، یِمن پٮ۪ٹھ عمل کرنہٕ سۭتۍ اللہ تعالیٰ تُہنٛدٮ۪ن درجاتن کرِ بلندی اور تُہنٛدٮ۪ن خطہن کرِ معاف۔ کیٛاہ أسۍ ونو نا تۄہہِ تِم عملہٕ، یِم عملہٕ کرنہٕ سۭتۍ اللہ تعالیٰ تُہنٛدٮ۪ن خطہن کرِ معاف، تُہنٛدٮ۪ن درجاتن کرِ بلندی؟ صحابو کٔر عرض، قالوا بلى يا رسول الله صلی اللہ علیہ وسلم۔ تِمو کوٚر عرض، ضروٗر حض، ؤنِو حض تِم اعمال یِمو ذٔریعہٕ اللہ تعالیٰ سانٮ۪ن گۄناہن کرِ مغفرت اور سانٮ۪ن درجاتن کرِ بلندی۔ قال إسباغ الوضوء على المكاره۔ گۄڈنیُک چیٖز یُس فرمووُکھ، تُہۍ تھٲیزیو یاد، فرمووُکھ إسباغ الوضوء على المكاره۔ فرمووُکھ، ییٚمہِ ساتہٕ تۄہہِ نفسس گِرا گُزرِ وضوٗ کرُن، تمہِ ساتہٕ ٲسِو کٲمِل وضوٗ کران۔ ییٚمہِ ساتہٕ نفسس آسہِ گِرا گُزران وضوٗ کرُن، ہُنٛدُر چھُ آب، خبر آب ما کرِ تھپھ، یہِ چھُ بہانہٕ۔ ہُنٛدُر چھُ آب، وۄنۍ کُس گژھِ مسجد؟ ییٚلہِ بہٕ ہُنٛدرِ آب وضوٗ کرٕ، مےٚ ما تکلیٖف ما واتٮ۪م کُنہِ قٕسمُک؟ مگر یہِ چھُ بوٚڑ عمل۔ یتھ سردی ہٕنٛدِس موسمس اندر وضوٗ کرُن، ہُنٛدرِ آب، گرم تہِ اگر آسہِ، گرمہٕ سۭتۍ تہِ چھُ کرُن۔ کانٛہہ دپہِ گرمہٕ سۭتۍ یی نہٕ، بہٕ چھُس حدیث مبارک ونان۔ فرمووُکھ، ییٚمہِ ساتہٕ تۄہہِ نفسس گِرا گُزرِ، وۄنۍ کُس وۄتھِ کرِ وضوٗ، پتہٕ گژھِ مسجدِ اندر۔ اسہِ چھُ یِتھے پٲٹھۍ دِگر تہِ ضایع، پیشن تہِ ضایع، شام تہِ ضایع، فجر تہِ ضایع۔ امہِ غفلتن کر أسۍ تباہ تہٕ برباد۔ امہِ غفلتن کر أسۍ دیٖن نِش تہِ سٮ۪ٹھاہ غٲفِل۔ مومن چھُ چاق و چوبند آسان، أمِس چھُنہٕ ہُنٛدُر آب ٹھرِ یِوان، أمِس چھُنہٕ ہُنٛدُر آب ٹھرِ یِوان کینٛہہ۔ یِتھ پٲٹھۍ سٲنۍ بزرگ، رٲچھ کٔرنکھ پروردگار، یِم یتھ مسجد ہٕنٛز زیٖنت، باقٕے مساجدن ہٕنٛز زیٖنت، زیادٕ جوان چھِ نظرِ یِوان، زیادٕ جوان چھِ نظرِ یِوان کینٛہہ۔ فرمووُکھ، ییٚمہِ ساتہٕ تۄہہِ نفسس گِرا گُزرِ وضوٗ کرُن، تمہِ ساتہٕ ٲسۍزیو وضوٗ کران۔ یہِ چھُ پسند ربس۔ بسم اللہ کٔرِو، وضوٗ کٔرِو، اتھٕ پٹھرٲیِو، وضوٗ ییٚلہِ تُہۍ کامل سُنت مطابق کٔرِو۔ فرمووُکھ، وضوٗ کرنس کیٛاہ چھُ اجر دِوان پروردگار؟ بسم اللہ کٔرِو، شروٗع کٔرِو وضوٗ۔ فرمووُکھ، یِم آبہٕ قطرٕ تۄہہِ وضوٗ کرنہٕ پتہٕ جسمہٕ پٮ۪ٹھ چھِ پٮ۪وان، اتھٕ چھلان، کھۄر چھلان، بُتھ چھلان، فرمووُکھ، یِم آبہٕ قطرٕ چھِ تُہنٛدیو نمو تل تام یِم گۄناہ، تِمن تہِ چھُ اللہ تعالیٰ معاف کران۔ اللہ تعالیٰ چھُ سارنٕے گۄناہن تۄہہِ معاف کران وضوٗ کرنہٕ سۭتۍ۔ تُہنٛدۍ صغیٖرہ گۄناہ چھُ اللہ تعالیٰ معاف کران۔ یِم گۄناہ چشمو ذٔریعہٕ گٔمٕتۍ، یِم گۄناہ زبٲنۍ ذٔریعہٕ گٔمٕتۍ، یِم خطا کھۄرو ذٔریعہٕ گٔمٕتۍ، یِم خطا اتھٕ گٔمٕتۍ، یِم خطا زبٲنۍ گٔمٕتۍ، وضوٗ کرنہٕ سۭتۍ چھُ یِم یا سٲری گۄناہ مٹاوان پروردگار۔ اللہ تعالیٰ چھُ امہِ ذٔریعہٕ تُہنٛدٮ۪ن خطہن مٹاوان۔ فرمووُکھ، درجاتن چھُ بلندی کران۔ امام ابن رجب حنبلی رحمہ اللہ تعالیٰ چھُ فرماوان، دپان، إسباغ الوضوء في شدة البرد من أعلى خصال الإيمان۔ فرماوان، شدید سردی اندر، شدت چہِ سردی اندر وضوٗ کرُن ہُنٛدرِ آبہٕ۔ فرماوان، یہِ چھُ من أعلى خصال الإيمان، ایمان کیو اعلیٰ درجاتو اندر۔ ایمان کیو اعلیٰ درجاتو اندر چھُ سختی اندر، سردی اندر ہُنٛدرِ آب سۭتۍ وضوٗ کرُن۔ گۄڈنیُک فرمووُکھ یہِ۔ دوٚیِم فرمووُکھ، وكثرة الخطى إلى المساجد، کثرت سان مسجد کُن قدم تُلٕنۍ، کثرت سان مسجد کُن قدم تُلٕنۍ۔ پرٛٮ۪تھ کُنہِ قدمس بدل اکھ خطا معاف کران پروردگار، أکِس خطاہس معاف کران پروردگار، اکھ درجہٕ بلند کران پروردگار۔ امی چھِ سٲنۍ سلف ییٚلہِ تِم مسجدن کُن ٲسۍ نا پکان، اسہِ چھُ آسان 3 منٹ دوٗر مسجد، دپان، مےٚ چھے مسجد دوٗر، تور کُس گژھِ؟ سلف ٲسۍ سٲنۍ نِکۍ لۄکٕٹۍ قدم تُلان، کیازِ اللہ تعالیٰ گژھِ سانٮ۪ن خطاہن مٹاوُن، درجات گژھِ اللہ تعالیٰ بلند۔ اسہِ چھِ وۄنۍ کھۄجہِ بنیمٕتۍ، أسۍ کتہِ چھِ گرِ نیران؟ أسۍ چھِ گرے نٮ۪ماز پران۔ أسۍ چھِ دپان، مسجد چھِ 5 منٹ دوٗر، سُہ کُس گژھِ اور؟ چھِ عبدالرحمان، عبدالصمد، عبدالقدوسس حوالہٕ کٔرمٕژ مسجد۔ اگر نہٕ یِم بزرگ تہِ آسن مسجدن اندر، مےٚ چھُ یتھ کتھِ پٮ۪ٹھ یہِ غٲلب گُمان کہِ یِمن مسجدن اندر گژھِ نہٕ پتہٕ بانگ تہِ۔ یہِ چھُ یِہُنٛد کردار مبارک، یِم از تہِ چھُو مسجدن آباد۔ نتہٕ چھُنہٕ سون جوان، أمِس چھُنہٕ از موبایلٕے ترٛاوان، أمِس چھُنہٕ فیس بُکٕے ترٛاوان، أمِس چھُنہٕ انسٹاگرامٕے ترٛاوان، أمِس چھُنہٕ واٹس ایپٕے ترٛاوان، أمِس چھَنہٕ آن لاین گیمبلِنگٕے ترٛاوان۔ پتہٕ دِوان بٕتھِ بٕتھِ فیس بُکس پٮ۪ٹھ، دپان 1 کرور ہورُم، بیٛاکھ دپان 10 لچھ ہورِم۔ ییٚلہِ دیٖنہٕ نِش دوٗرکھ، پتہٕ پیٚیی ژےٚ یِہوٚے ذلت تہٕ رسوایی، پتہٕ پیٚیی ژےٚ یِہوٚے ذلت تہٕ رسوایی وٕچھِنۍ۔ ییٚلہِ نہٕ فرصتٕے ٲسٕے مسجد خٲطرٕ، ییٚلہِ نہٕ دیٖنہٕ خٲطرٕ فرصتٕے ٲسٕے، ژےٚ لوگُتھ عزت تہٕ روزی تتہِ تلاش کرٕنۍ، ییٚتہِ پرٛٮ۪تھ سطحس پٮ۪ٹھ ژٕ ذلتس اندر پنٕنۍ ذات چھُکھ لبان۔ فرمووُکھ کثرت سان مسجد کُن قدم، مسجد کُن قدم تُلٕنۍ۔ فرمووُکھ، یہِ چھُ درجات بلند کران، خطہن مٹاوان پروردگار۔ امہِ پتہٕ فرمووُکھ، وانتظار الصلاة بعد الصلاة۔ فرمووُکھ بیٚیہِ اکہِ نمازِ پٮ۪ٹھ بیٚیِس نمازِ تام انتظار کرُن۔ اور رسول اکرم صلی اللہ علیہ وسلم فرموو، یوٚتام ژٕ اکہِ نمازِ پٮ۪ٹھ بیٚیِس نمازِ، مثال شام پوٚروٕ، تُہۍ بیٖٹھِو مسجد اندر، اللہ تعالیٰ کٔرنو قبول یِم لمحات، عشاء چھُ پرُن وۄنۍ۔ مسجد اندر بیٖٹھِو تُہۍ خۄفتنس تام، خۄفتنس تام بیٖٹھِو تُہۍ مسجد اندر۔ فرمووُکھ، لغو حرکت چھنہٕ کرٕنۍ کینٛہہ، فضوٗل حرکت چھنہٕ کرٕنۍ کینٛہہ، وضوٗ یوٚتام نہٕ پھٕٹہِ کینٛہہ۔ اکھ چھُ تُہنٛدِ خٲطرٕ فرشتہٕ دعا کران، گژھ مغفرت کرنے پروردگار، گژھ رحم کرنے پروردگار، گژھ مختلف ہمو تہٕ غمو چھُکھ ژوٚٹمُت، مختلف ہمومو تہٕ غمومو نِش دِنۍ نجات پروردگار۔ فرشتہٕ چھِ انسان سٕنٛدِ خٲطرٕ دعا آسان کران۔ بیٚیہِ فرمووُکھ، یوٚتام یہِ أتھی نمازِ جایہِ بیٚہہِ، نمازِ ہٕنٛدِس انتظارس، توٚتام چھُ أمِس نمازِ ہُنٛد اجر لیکھان پروردگار۔ یہِ چھَنہٕ سہل کتھا۔ اور فرمووُکھ، فذلکم الرباط۔ یہِ چھُ ییٚمہِ ساتہٕ سرا مُٹبیڑ آسہِ باطلس تہٕ مُسلمانس درمیان، یُس تٔمِس اجر چھُ، تیوٗتاہ اجر چھُ ژےٚ نماز پرنہٕ پتہٕ بیٚیِس نمازِ تام انتظار کرنس اجر دِوان پروردگار۔ یہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور نماز پٔرِو، مگر کتہِ؟ مسجد اندر۔ نماز پٔرِو کتہِ؟ مسجد اندر۔ نماز ٲسِو فرض پران مسجدن اندر۔ فرض نماز پرنٕچ جاے چھنہٕ گرٕ، فرض نماز پرنٕچ جاے چھنہٕ گرٕ کینٛہہ۔ رسول اکرم صلی اللہ علیہ وسلم سُنٛد فرمان مقدس چھُ، فرمووُکھ، سنن ابی داؤد، کتاب الصلاۃ، سنن ابن ماجہ، ابواب المساجد، پٔرۍزیو۔ ابن عباس چھُ راوی رضی اللہ تعالیٰ عنہما فرماوان، فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، من سمع النداء، ییٚمۍ بانگ بوٗز گرِ، یِتھ پٲٹھۍ عبداللہ بن ام مکتوم رضی اللہ تعالیٰ عنہ، پنٕنۍ تاریخ گژھِ پتہ آسٕنۍ، یہِ اوس نابینا صحابی رضی اللہ عنہ۔ یِم آیہِ اکہِ دۄہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اسہِ چھُ گرٕ دوٗر، اسہِ چھِ مسجد واریاہ دوٗر، میانہِ خٲطرٕ چھا کانٛہہ عذر؟ بہٕ پرٕ ہا کتہِ نماز؟ بہٕ پرٕ ہا گرِ نماز۔ گۄڈٕ دیُت یِمن اجازت رسول اکرم صلی اللہ علیہ وسلمو۔ پتہٕ فرمووُکھ، یارا، تَلہ واپس یہِ۔ فرمووُس، اذان چھُو بوزان؟ اذان چھُو سماعت کران؟ دوٚپُن، بلا یا رسول اللہ، أسۍ حض چھِ اذان بوزان۔ فرمووُکھ، تیٚلہِ چھُنہٕ تُہنٛدِ خٲطرٕ تہِ عذر۔ نابیناہس تہِ چھُنہٕ عذر گرِ نماز پرنس۔ أسۍ چھِ خۄجہِ، بہٕ یِمے نہٕ مسجد، بہٕ پرے گرِ نماز۔ فتوا بوز، محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، من سمع النداء، ییٚمۍ بانگ بوٗز، ییٚمۍ بانگ بوٗز، یہِ چھُنہٕ ججیٖر نیلچے ترٛاوان یَلہٕ، یہِ چھُنہٕ تمٲکۍ چِلمٕے ترٛاوان یَلہٕ، جوان آسہِ سگریٹٕے ترٛاوان یَلہٕ، دُکاندار آسہِ دَپان گاٹہٕ گژھِ، پتہٕ پرو یِکوَٹَے کالچَن، زَن چھِ مِنت تھٲومٕژ پروردگارس۔ کالچَن پرے بہٕ سٲرٕے پانٛژوَے رکعت، پانٛژوَے وقت نماز یِکوَٹَے۔ خۄجہِ لوگمُت، أمِس چھُ باسان بہٕ چھُس قلعہٕ کران فتح، کالچَن پرٕ بہٕ یِکوَٹَے سٲرٕے نماز۔ اکھ گوٚو کُنہِ ساتہٕ آسہِ عذر، سُہ چھُ الگ کتھ۔ بیٛاکھ گوٚو یہِ فرمو منافقن ہٕنٛز نشٲنی ربن، وَإِذَا قَامُوا إِلَى الصَّلَاةِ قَامُوا كُسَالَىٰ يُرَاءُونَ النَّاسَ وَلَا يَذْكُرُونَ اللَّهَ إِلَّا قَلِيلًا۔ ییٚلہِ منافق وۄتھان نماز پرنہِ، یہِ چھُ وۄتھان کاٹھ کٔڑۍ کٔڑۍ، زامنہِ کٔرۍ کٔرۍ، يُرَاءُونَ النَّاسَ، لوٗکن ہاونہٕ خٲطرٕ، ولا یذکرون اللہ الا قلیلا۔ أمِس نہ حظ چھُ رۄب سٕنٛز رضا آسان مطلوب کینٛہہ، یہِ چھُ آسان لوٗکن ہاونہٕ خٲطرٕ درٛامُت۔ یہِ چھُ لوٗکن ہاونہٕ خٲطرٕ درٛامُت۔ فرمووُکھ، من سمع النداء، ییٚمۍ تۄہہِ منٛز بانگ بوٗز، فلم یأتہ، پتہٕ آو نہٕ مسجد اندر نماز پرنہٕ کینٛہہ۔ فرمووُکھ، فلا صلاة لہ الا من عذر، أمۍ سٕنٛز نمازٕے چھو نہٕ قبوٗل پروردگار سٕنٛدِ دربار، الا کہِ أمِس آسہِ کانٛہہ عذر۔ أمِس آسہِ کانٛہہ عذر۔ اَسہِ کُس عذر چھُ آسان؟ فیس بُک چلاوُن۔ اَسہِ چھُ عذر آسان پب جی گیمہٕ گِنٛدنہِ، زار گِنٛدُن۔ أسۍ کٔرۍ اَمی چیٖزن تباہ تہٕ برباد۔ تِم وقار وٲلۍ، باعزت والدین کٔرِوٕ ذلیل تہٕ خوار، یِمن نہٕ کانٛہہ زانہِ۔ چانہِ بدل چھےٚ ذلت پٮ۪وان وٕچھِنۍ۔ فرمووُکھ، ییٚمۍ بانگ بوٗز، اَمہِ پتہٕ آو نہٕ مسجد اندر کینٛہہ، أمۍ سٕنٛز نمازٕے چھو نہٕ قبوٗل، الا کہِ أمِس آسہِ کانٛہہ شرعی۔ کُنہِ ساتہٕ چھُ بارش آسان، بارشہِ اندر چھُ اجازت۔ کُنہِ ساتہٕ چھُ بیٚیہِ کانٛہہ عذر آسان، تَمہِ ساتہٕ چھُ اجازت۔ یہِ چھُ ہوٗنۍ ٹَوَس کھوژان، دَپان ہوٗنۍ ٹَو کوٚرُن۔ اگر باغس آسہِ 12 بجہِ نظر دِنۍ، کالچَن گژھُن، اَنہِ گَٹے گژھِ۔ اَنہِ گَٹے واتہِ باغس پٮ۪ٹھ، خبر ژوٗنٛٹھۍ پیٖٹۍ ما نی کانٛہہ ژوٗرِ۔ ییٚلہِ چٲنِس ایٖمانَس چھُس ژوٗرِ نِوان شیطان نٮ۪ماز نہ پرنہٕ سۭتۍ، تَمہِ ساتہٕ چھِنہٕ أسۍ فِکرا وِکرا، تَمہِ ساتہٕ چھُنہٕ اَسہِ غما وما کینٛہہ۔ فرمووُکھ، بانگ بوٗزِتھ پزِ مسجد اندر نماز پرٕنۍ۔ سۄ انہِ گٹہِ واجِنۍ نماز آسیا یا سۄ دۄہلہِ ہٕنٛز نماز آسیا، بشارت بوزنو بشیر پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، سنن ابی داؤد، کتاب الصلاۃ۔ پٔرۍزیو، امام ترمذیَن تہٕ امام ابو داؤدن اوٚنمُت، بریدہ رضی اللہ تعالیٰ عنہ سٕنٛز روایت۔ فرماوان، فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمو، بشر المشائین فی الظلم الی المساجد بالنور التام یوم القیامہ۔ خوشخبری دِیِو تِمن لوٗکن، کٕمن؟ یِم انہِ گٹہِ اندر آسن مسجد کُن قدم۔ خوشخبری دِیِو تِمن لوٗکن، خوشخبری دِیِو تِمن انسانن، یِم انہِ گٹہِ آسن مسجد کُن پنٕنۍ قدم، چاہے سۄ نمازِ عشاء آسیا، چاہے سۄ نمازِ فجر آسیا، انہِ گٹہِ یِم آسن اللہ تعالیٰ سٕنٛز اطاعت گزٲری اندر، رٲژ ہٕنٛدۍ انہِ گٹہِ اندر مشقت برداشت کٔرِتھ، کُنہِ ساتہٕ 10 منٹ برداشت کٔرِتھ، کُنہِ ساتہٕ 12 منٹ برداشت کٔرِتھ، کُنہِ ساتہٕ 5 منٹ برداشت کٔرِتھ، تۭرِ ہٕنٛدِس موسمس اندر مسجد اندر یِوان فرض نماز پرنہٕ خٲطرٕ۔ افضل جاے چھِ فرض نماز ہٕنٛز مسجد۔ عذرٕ ورٲے پزِ نہٕ گرِ نماز پرٕنۍ کینٛہہ، البتہ سُنت پزِ کُنہِ ساتہٕ گرِ تہِ پرٕنۍ۔ کیازِ فرمووُکھ، پننٮ۪ن گرن پزنو نہٕ تۄہہِ قبرستان بناوٕنۍ، کیازِ قبرستانس پٮ۪ٹھ چھنہٕ نماز کینٛہہ۔ فرمووُکھ، گرن اندر پٔرِو نماز، سُنتٕچ نماز، امہِ سۭتۍ کریو برکت پروردگار گرن۔ کُنہِ ساتہٕ گژھِ سُنت پرُن، گرِ گژھِ نماز پرٕنۍ، امہِ سۭتۍ چھُ گرن برکت کران پروردگار۔ فرض نماز پرنہٕ پتہٕ گژھِ کُنہِ ساتہٕ گرٕ گژھُن، اتہِ گژھن نوافل ادا کرُن، کردار گژھِ یہِ بناوُن، اتھ چھُ زیادٕ اجر پیش پروردگار۔ یُس نوافل گرِ آسہِ، فرض نماز گژھِ مسجد اندر پرُن۔ فرمووُکھ، یِمن دِیِو بشارت کمِچ؟ یِمن کرِ اللہ تعالیٰ قیامتٕکۍ دۄہ مکمل نوٗر عطا۔ کٕمن؟ ییٚمہِ دۄہ سٲری آسن وحشتس اندر، ییٚمہِ ساتہٕ سٲری آسن غمس اندر، ییٚلہِ پُلِ صراطس آسہِ ترُن۔ اسہِ سارنٕے دِیِن تار پننہِ رحمت سۭتۍ پروردگار، پننہِ کرمہٕ سۭتۍ پروردگار۔ فرمووُکھ، یہِ آسہِ جہنمس پٮ۪ٹھ نصب آمُت کرنہٕ اور یہِ آسہِ انہِ گٹہِ اندر نصب آمُت کرنہٕ۔ فرمووُکھ، کینٛہہ گُرۍ سوار ترن، کینٛہہ سوار ترن، یِتھ پٲٹھۍ گُرۍ سوار چھُ پکان، یِتھے پٲٹھۍ ترن اتھ۔ یہِ آسہِ مستوال کھۄتہٕ زٲویُل، تلوار کھۄتہٕ تیز۔ فرمووُکھ، أڑۍ ترنو وُزمل ہٕنٛدۍ پٲٹھۍ، کینٛہہ ترن گُرۍ سوار سٕنٛدۍ پٲٹھۍ۔ فرمووُکھ، کینٛہہ ترن جانور سٕنٛدۍ پٲٹھۍ، یِتھ پٲٹھۍ جانور چھُ وُڑان، یِتھے پٲٹھۍ ترن۔ تار دِیَکھ پروردگار ایمان کہِ بدولت۔ فرمووُکھ، اکھ طبقہ ترِ بڑٕ تیزی سان ہوہٕکۍ پٲٹھۍ۔ فرمووُکھ، بیٛاکھ طبقہٕ ترِ، یِمن لگن دب، یِمن لگن زخم، اتھ آسن دۄنوَے طرفو کٔنٛڈۍ، یِم کنڈۍ زخمی کرن أکِس انسانس، تہٕ بقدر اعمال دی اللہ تعالیٰ بندن تار۔ مگر کینٛہہ ہیٚکن نہٕ اتھ پُلِ صراطس تٔرِتھ۔ فرمووُکھ، یِم رٹن یِمے کنڈۍ، یِم دِین تھپھ تہٕ جہنم رسید۔ یِم مناظر چھِ برونٛہہ کُن یِنہٕ وٲلۍ، ییٚتہِ نہٕ بہٕ کینٛہہ، ییٚتہِ نہٕ أسۍ کینٛہہ، ییٚتہِ خاص الخاص بندٕ آسن رۄبہٕ سٕنٛدۍ۔ میون مراد چھُ انبیاء کرام علیہم الصلوۃ والسلام۔ تتہِ آسہِ دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم، اللہم سلم، اے سلامتی بخشن والے پروردگار، اے سلامتی بخشن والے پروردگار، سلامتی خاطرٕ چھُے دست بہ دعا چانہِ دربار محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگار، اسہِ دیٖزِ تار۔ یہِ آسہِ سُہ سنگین معاملہٕ۔ فرمووُکھ، البتہ ییٚمۍ ییٚتہِ آسہِ وۄنۍ نماز پٔرمٕژ، أمِس دیٖوٕ کامل نوٗر ترنہٕ خٲطرٕ پروردگار، أمِس دیٖوٕ کامل نوٗر، ییٚمہِ نوٗرٕ کہِ وساطت یہِ پُلِ صراطس ترِ، یُس انہِ گٹہِ اندر مسجد اندر نماز پرنہٕ خٲطرٕ آسہِ یِوان، تٔمِس دِیِو مکمل بشارت، کامل نوٗر کرٮ۪س عطا پروردگار قیامتُک دۄہ۔ تٔمِس کرِ کامل نوٗر عطا پروردگار قیامتُک دۄہ۔ مگر فرمو رسول اکرم صلی اللہ علیہ وسلمو، متفق علیہ روایت، فرمووُکھ، تۄہہِ چھا پَے، نمازِ عشاء، نمازِ عشاء، نمازِ عشاء تہٕ نمازِ فجر، یہِ کٕمن چھُ گوٚب گژھان مسجد منٛز پرٕنۍ؟ فرمووُکھ، یہِ چھُ گژھان منافقن گوٚب مسجد منٛز پرٕنۍ۔ منافقن چھُ گوٚب گژھان نمازِ عشاء تہٕ نمازِ فجر پرٕنۍ کتہِ؟ مسجد اندر، مسجد اندر۔ فرمووُکھ، اگر پتہ لگیو نا اجر، اگر کھۄکھچہِ پیٚیہِ نا مسجد منٛز یُن، تیٚلہِ تہِ ترٛٲیِو نہٕ تُہۍ نمازِ عشاء باجماعت پرٕنۍ، نمازِ فجر باجماعت پرٕنۍ۔ ییٚمۍ نمازِ فجر باجماعت پٔر، تٔمِس چھُ دۄہس رٲچھ کران پروردگار۔ تٔمِس چھُ رٲچھ کران پروردگار، ییٚمۍ نمازِ فجر باجماعت پٔر مسجد اندر۔ بیٛاکھ بشارت، منافقن چھُ گوٚب گژھان یہِ۔ کۄس نماز؟ نمازِ عشاء، نمازِ فجر۔ اکھ گٔے یہِ خصلت تِہنٛز۔ دوٚیِم خصلت کیٛاہ فرمو رسول اکرم صلی اللہ علیہ وسلم؟ صحابہ کرام رضی اللہ عنہم، صحابہ کرام چھِ سارنٕے اسہِ مسلمانن رول ماڈل۔ اگر تِمن کانٛہہ تحقیر تہٕ تذلیل کرِ، أسۍ چھِنہٕ سُہ مسلمان ماننہٕ خٲطرٕ تیار، أسۍ چھِنہٕ سُہ مسلمان صفس اندر گٔنزراونہٕ خٲطرٕ تیار۔ اسہِ چھُ ایمان ابو بکر صدیقس پٮ۪ٹھ، ابو طفیل رضی اللہ تعالیٰ، یُس 110 ہجری اندر ٲخری صحابی گُزریو۔ یِم سٲری صحابہ چھِ عادل، یِم سٲری صحابہ چھِ پزیار، اور یِمن سارنٕے صحابن چھِ پنٕنۍ رضامندی عطا کٔرمٕژ پروردگارن۔ صحابہ کرام دپان رضی اللہ عنہم اجمعین، اسہِ سٲنۍ چھِ تِم رول ماڈل۔ تِم دپان، اسہِ اوس گژھان سہل منافق پرزناوُن در وقت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ کیٛاہ؟ فرماوُن، یُس اسہِ اوس نا باسان، یہِ چھُ باجماعت نمازِ نِش غٲر حٲضِر روزان، أسۍ ٲسۍ أمِس ڈائریکٹ لیبل لگاوان، یہِ گژھِ منافق آسُن۔ ییٚتہِ کۭتیاہ بچن تیٚلہِ؟ ییٚتہِ کۭتیاہ بچن تیٚلہِ؟ یِم بُزرگ 10، 15، ییٚتہِ کۭتیاہ بچن تیٚلہِ، یِم بغیر کانٛہہ عذر گرِ چھِ نماز پران؟ صحابہ ٲسۍ دپان، أسۍ ٲسۍ ڈائریکٹ نِوان تشخیص کٔرِتھ، یِم گژھن منافق۔ یُس گرِ آسہِ فرض نماز پران، مسجد کٔرِوکھ آباد، رنگ روغن کٔرِو کم، مگر پنٕنۍ جبین جُکٲیِو مساجدن اندر۔ أسۍ چھِ لچھِ وادو کرور بد رۄپیہِ مسجدن پٮ۪ٹھ خرٕچ کران، مگر جبین جُکاونہٕ خٲطرٕ چھُنہٕ وقتُک جوان تیار۔ پنُن جبین مسجد اندر جُکاونہٕ خٲطرٕ چھُنہٕ وقتُک مسلمان تیار۔ یہِ چھُ سٲرٕے نماز، یہِ اکھ نماز مسجد، اکھ نماز پانٛژو منٛز، باقٕے پران دُکانس پٮ۪ٹھٕے، گراکھ گژھِ کم۔ وٕچھ کمیُک غم چھُ مسلمانس تھوٚومُت۔ روزگارٕچ چھُ پرابلم، ٲخٕر چھُ عیالس کیُتھ تہِ زینُن، عیالس کیُتھ تہِ چھُ زینُن۔ یہِ چھُ پوٚز، یہِ تہِ وَنہٕ بہٕ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، یُس صاحب گرِ وضو کرِ، یُس صاحب گرِ وضو کرِ، مجمع الزوائد کہِ حوالہٕ سلمان رضی اللہ عنہ فرمان، من توضأ فی بیتہ فاحسن الوضوء، پتہٕ کوٚرُن رُت وضو، یعنی سنت مطابق کوٚرُن وضو۔ بسم اللہ کوٚرُن، اتھٕ پٹھرووُن ترٛیٚیہِ لٹہِ، امہِ پتہٕ ٲسس شوٗرُن آب، نستہِ شوٗرُن آب ترٛیٚیہِ لٹہِ، نس کرُن کھرٛیٖنٛژِ سۭتۍ صاف، بُتھ چھلُن ترٛیٚیہِ لٹہِ، اگر ریش چھُس، اگر چھُس، کیازِ یہِ چھُ مسلمان سماج، ییٚتہِ چھُنہٕ زیادٕ نظرِ گژھان کینٛہہ۔ دوٚپُکھ، یہِ تہِ چھُ سہلٕے۔ اگر ریش چھُس، یہِ کرِ خلال اور اتھٕ چھلہِ، کلس کرِ مسح، کھۄرن کرِ مسح، کھۄر چھلہِ۔ اگر سردی چھِ، پاکی ہٕنٛدِس حالتس اندر چھُنہٕ وۄنۍ موزٕ لوگمُت، مسح کرِ، وضو کرِ کٲمل، کٲمل وضو کرُن، پتہٕ آو مسجد شریفس کُن، ثم اتى المسجد، پتہٕ آو مسجد کُن، فهو زائر الله، یہِ چھُ رۄب سُنٛد مہمان، أمِس چھُ میزبان کُس؟ پروردگار۔ أسۍ کوٗتاہ مہمانس قدر کران؟ ییٚمِس میزبان آسہِ پروردگار، مہمان آسہِ بندہ، یہِ کوٗتاہ خاص، یہِ کوٗتاہ نُندٕ بون۔ وضو کرن والہِ، احسن پٲٹھۍ وضو کرن والہِ، گرٕ پٮ۪ٹھ قدم تُلن والہِ مسجد شریفس تام، مسجد شریفس تام۔ فرمووُکھ، ژٕ چھُکھ رۄب سُنٛد مہمان، ژٕ چھُکھ رۄب سُنٛد مہمان۔ بیٚیِس حدیثس منٛز فرمووُکھ، أمِس چھُ حفاظت کران پروردگار، أمِس چھُ حفاظت کران پروردگار، أمِس ہیٚکہِ نہٕ کانٛہہ ضرر تہٕ تکلیف واتنٲوِتھ، أمِس چھُ حفاظت کران پروردگار۔ اکھ گوٚو یہِ، بیٛاکھ حدیث مبارک، محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، باجماعت نماز پرن وول، انفرادی نماز پرن وٲلِس مقابل، أمِس چھُ اللہ تعالیٰ 50 گن زیادٕ اجر دِوان اَمہِ کھۄتہٕ۔ بیٚیِس حدیثس منٛز 27 گن زیادٕ اجر دِوان۔ بیٛاکھ کتھ ونہو، ییٚمۍ نماز عشاء پرِ نا باجماعت مسجد اندر، یِہوٚے چھِ تربیت، یی وننہٕ چھِ أسۍ۔ ییٚمۍ مسجد منٛز نماز عشاء پرِ، تۄہہِ چھا پَے اجر کوٗتاہ دِیہِ أمِس پروردگار؟ فرمووُکھ، زن کوٚرُن نٮ۪صٕب رٲژ ہُنٛد قیام، زن اوس نٮ۪صٕب رٲژ نماز پران۔ نٮ۪صٕب رٲژ ہٕنٛدِ قیامُک ثواب دِیَس ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ گوٚو اکھ، تۄہہِ چھُو راتس تہجد پرنہٕ خٲطرٕ بیدار، یُس پران آسہِ پٔرِو۔ بہٕ چھُس ونان مثال، أمِس نہٕ فرضس فرصت آسہِ، سُہ کتہِ پرِ تہجد؟ دوٚیِم کتھ فرمووُکھ، یُس وۄنۍ کۄس نماز پرِ؟ فرمووُکھ، یُس صاحب ونہِ، ومن صلى الصبح في جماعة فكأنما صلى الليل كله۔ صحیح مسلم، کتاب المساجد۔ ییٚمۍ وۄنۍ نمازِ فجر تہِ پرِ باجماعت، نمازِ فجر تہِ پرِ باجماعت، اکھ پرن عشاء باجماعت، بیٚیہِ پرن فجر باجماعت، فرمووُکھ، أمِس چھُ مکمل رٲژ ہٕنٛدِ قیامُک اجر لیکھان پروردگار۔ اللہ اکبر، اللہ اکبر۔ یُس فجر تہِ پرِ باجماعت، عشاء تہِ پرِ باجماعت، زن چھُ راتس آسان تہجد گزار پیش پروردگار۔ امہِ کھۄتہٕ کیٛاہ اجر دِ؟ امہِ کھۄتہٕ کیٛاہ مزوٗر دِ بندس پروردگار؟ امہِ کھۄتہٕ کیٛاہ مزوٗر دِ بندس پروردگار؟ اور رسول اکرم صلی اللہ علیہ وسلم فرمو، جامع ترمذی ہُنٛد حدیث مبارک، انس ابن مالک رضی اللہ عنہ۔ یہِ چھُ آز، اَسہِ چھُنہ معموٗل بنومُت، آز چھِ تمام مساجدن اندر چھِ ضروٗرت اکھ۔ مگر یوٚتام امامن آسان اکھ رکعت مۄکلٲومٕژ، توٚتام چھنہٕ کتھٕے سپدان اَسہِ حمام منٛز۔ ییٚمۍ سٕنٛز نہٕ غٲبت زانہوٕے، تٔمۍ سٕنٛز تہِ چھِ حمامس منٛزٕے کران۔ أڑۍ چھِ آسان فیس بُک تہِ چلاوان، أڑۍ چھِ آسان فاحشی تہِ وٕچھان۔ اللہ تعالیٰ کٔرِن رحم یتھ قومس۔ حمام ٲس ضروٗرت، مگر یہِ ما بنٲیِو فتنُک گرٕ ما بنٲیِو یہِ، فتنٕچ جاے ما بنٲیِو۔ واریاہن جاین چھِ حمامن منٛز لڑایہِ گژھان، غٲبت، چُغل خوری۔ أمِس امامس پٔتۍ کِنۍ نماز، تٔمۍ سٕے لٮ۪کہٕ حمامس منٛز۔ یہِ چھُ مےٚ، بہٕ تہِ چھُس امام اکھ۔ أسۍ چھِ یہِ کتھ بخوٗبی زانان، امامن کوٗتاہ قدر چھُ سٲنِس سماجس اندر۔ نماز چھُ پرنٕے آسان، ہُتھی چھلان سٲرٕے حظ۔ حمامن منٛز چھِ آسان۔ تکبیر تحریمہ چھُنہٕ اتھِ یِوان۔ اکھ یہِ چھُ ڈیلِبریٹلی پرُن کٲہِل، یہِ چھُ آز حمام وٕشنیر خٲطرٕ یِوان۔ پتہٕ ییٚلہِ حمام مۄکلہِ، یہِ یی نہٕ پتہٕ اتھِ کینٛہہ۔ فرمووُکھ، من صلى لله 40 يوما في جماعة يدرك التكبيرة الأولى۔ فرمووُکھ، یُس صاحب 40 دۄہن پرِ نماز، کٔژن دۄہن؟ 40 دۄہن، مگر تکبیر تحریمہ ترٛایہِ نہٕ۔ اَسہِ چھُ تکبیر تحریمہ تہِ پران باغس منٛزٕے۔ اَسہِ چھُ تکبیر تحریمہ تہِ دُکانس پٮ۪ٹھٕے پران، فرصتٕے نہٕ۔ پتہٕ دپان، ماحول گوٚو خراب، زیادتی چھِ، زیادتی چھِ۔ ژٕ گٔنٛزرووُکھ نا خلف پروردگار۔ فرمووُکھ، یُس 40 دۄہن نماز پرِ کتہِ؟ تکبیر تحریمہ سان۔ کتھ اندر؟ مسجد اندر۔ تکبیر تحریمہ گژھِ نہٕ فوت، گۄڈنیُک تکبیر، تکبیرۃ الاولیٰ۔ تکبیر تحریمہ چھِ امہِ موٗجوٗب ونان، امہِ پتہٕ چھنہٕ کتھ۔ یہِ نہٕ ادٕ کاکس آسہِ دپان، پکھ برونٛٹھ، ہوٚتہِ چھُ آسان نماز، گوٚو زٕ گٔنٛڈمٕتۍ، تَلہٕ حظ برونٛٹھ پہم پکھ۔ نہ، تکبیر تحریمہ، امہِ پتہٕ سورُے حرام، امہِ پتہٕ ہیٚککھ نہٕ ژٕ کتھ کٔرِتھ، امہِ پتہٕ ہیٚککھ نہٕ ژٕ کھٮ۪تھ چٮ۪تھ، سورُے حرام۔ وۄنۍ چھُنہٕ ژےٚ کٲنٛسہِ اشارٕ وشارٕ تہِ کرُن کینٛہہ۔ ژےٚ بدقسمتی۔ ییٚتہِ چھُ گۄڈٕ صفن منٛز تہِ ژلان، پتہٕ چھُ پٮ۪وان توٗرۍ دورُن۔ ونہٕ ہا بہٕ، نبی رحمت صلی اللہ علیہ وسلم سُنٛد فرمان چھُ، یُس نہٕ ییٚتہِ تہِ جُڑ نا مسجد اندر۔ فرمووُکھ، یِمن کرِ روین اختلاف پروردگار۔ امام نوویَس پرٛژھِو، روین اختلاف کیٛاہ گوٚو؟ دپان، یِمن گوٚژھ نہٕ مسخ صورت کرُن پروردگار۔ یُس صفہٕ اندر ژلان آسہِ، گیپ پزِ نہٕ تھاوٕنۍ کینٛہہ، صفہٕ گژھن کٲمل کرٕنۍ۔ یہِ چھُنہٕ الگ الگ صفہٕ، أسۍ سٲری چھِ مُسلمان۔ No doubt we have different school of thoughts, but we are proud to be Muslim. أسۍ چھِ فخر محسوٗس کران، أسۍ چھِ مُسلمان۔ اور مُسلمان کٔمِس آو وننہٕ؟ ییٚلہِ أمِس رۄب سُنٛد کلام واتہِ، ییٚلہِ أمِس فرمانِ مُقدس واتہِ، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ پنُن پتہٕ عقل چلاوان، یہِ چھُنہٕ پتہٕ عقلہِ ہٕنٛدۍ گُرۍ چلاوان کینٛہہ۔ أڑ رژھ اگر آسہِ تَمہِ سۭتۍ چلہِ۔ نہ، نہ، نہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمان، "اقیموا صفوفکم فان تسویۃ الصفوف من تمام الصلاۃ۔" صف کٔرِو مکمل، صف کٔرِو کامل۔ نماز ہُنٛد کامل آسُن چھُ صفن ہٕنٛز کامل آسُن۔ ڈۄڈ ڈۄڈ میٖل دوٗر بیٚہوان، یہِ کیٛاہ نماز چھُ پران؟ یہِ چھُنہٕ کٲنٛسہِ، بہٕ چھُس نہٕ تنقیٖد کٲنٛسہِ کران، البتہ یُس نہٕ مسجد منٛز تہِ رلہِ، یہِ کیٛاہ نٮ۪برٕ کنہِ دپان اتحاد؟ یہِ کیٛاہ دپان اسہِ چھُنہٕ اتحاد؟ ییٚمِس نہٕ دِل یتھ مسجد منٛز تہِ رلہِ۔ گۄڈٕ چھُ اَسہِ حسدن نال وولمُت۔ ضمنن آیہِ مےٚ کتھ، اَسہِ چھُ حسدن نال وولمُت، اَسہِ چھُ کبرن نال وولمُت، اَسہِ چھُ نفرتن نال وولمُت۔ امام اوزاعی زٲنہُن رحمت اللہ علیہ، أمِس ووٚن أکۍ شخصن، دوٚپنس، امام صٲبہ، دوٚپنس، بہٕ چھُس تنگ آمُت، بہٕ چھُس تنگ آمُت۔ دوٚپنس، مےٚ وَن تہٕ سۄ جاے، یتھ جایہِ نِش بہٕ بناوٕ ہا مکان تتٮ۪ن، ییٚتہِ مےٚ ہمساے آسن تِم، نہ گژھن تِم حسد کرن وٲلۍ آسٕنۍ، نہ گژھِ تِمن عداوت آسٕنۍ، نہ گژھن تِم میٲنۍ غیبت کرٕنۍ، نہ گژھِ تِمن میون بغض۔ بہٕ چھُسے تنگ ہمسایو تہِ اوٚنمُت۔ ییٚتیُک ہمساے تہِ چھُ واریاہ کرٛیوٗٹھ۔ اللہ تعالیٰ کٔرِن رحم۔ ہمساے وٕچھُن ترقی اندر، کالے چھِ لاران پیٖرس، زنٛگہٕ تہِ تھٲیزٮ۪س نہٕ سلامت، زنٛگہٕ تہِ تھٲیزٮ۪س نہٕ سلامت کینٛہہ۔ اَسہِ کتھ مرضس کرو أسۍ علاج؟ مُسلمان اوس بِہِکھ ہا پانہٕ ؤنۍ، مگر سحر مغز راورٲیِکھ۔ أمِس چھُ عبدالرحمانس بچہٕ سٮ۪ٹھاہ قٲبِل، أمِس چھُنہٕ شیٚچھنُے یِوان، میون چھُ تھوڑا ناقٲبلٕے پہم۔ دپان تیُتھ بٔرزٮ۪س زہر، یہِ گژھِ وۄنۍ نژُن کوچن۔ اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ کٔرِن رحم۔ سنگین انجام چھُ تِمن لوٗکن ہُنٛد، یِم کٲنٛسہِ ہنٛگہٕ منٛگہٕ آسنو ستاوان، کٲنٛسہِ ایذا واتناوان۔ ہلاک کردہ ستو گۄنہو اندر کوٚر سحر بیان محمد رسول اللہ صلی اللہ۔ کھوٗژِو ربس، ییٚلہِ اللہ تعالیٰ رٹِوٕ، اللہ تعالیٰ ہس برونٛہہ کنہِ چھو نہٕ پتہٕ ٹیکنالوجی کٲم کران۔ یِمن مغروٗر تہٕ گُمنڈ اوسوٕ ٹیکنالوجی پٮ۪ٹھ، اللہ تعالیٰ ہن زولُکھ تیوٗتاہ ہلاک، وۄنۍ چھُ نار ژھٮ۪تہٕ گژھان، وۄنۍ چھُ نار ژھٮ۪تہٕ گژھان کینٛہہ۔ ییٚلہِ نہٕ ژےٚ تکبر آسی پننِس آسنس پٮ۪ٹھ تہٕ پننِس سرمایہ داری پٮ۪ٹھ تہٕ پننِس آسوٗدٕ حٲلی پٮ۪ٹھ، ییٚلہِ پروردگار رٹان چھُ، ان بطش ربک لشدید، رب سٕنٛز پکڑ چھو انتہٲیی سنگین آسان۔ اسہِ پزِ نہٕ پانہٕ ؤنۍ یہِ کردار تھاوُن۔ بیٚیہِ کھا بٔنِو ہمساے سُنٛد، خٲر کھا بٔنِو ہمساے، ترٛٲیِو سحر وحر، یہِ جادو وادو ترٛٲیِو۔ تِمن پیٖرن تہِ چھُ بدتریٖن انجام، یِمو ییٚمہِ سماجُک یہِ ماحول چھُ برباد تہٕ تباہ کوٚرمُت۔ امام اوزاعیَس پرٛژھ شخصن، دوٚپنس، مےٚ ہاو تہٕ سُے گرٕ۔ امام اوزاعین کٔر أمِس تھپھ۔ کیٛاہ کٔرنس؟ ہیٚکوا کُنہِ جایہِ سۄ جایا لٔبِتھ ییٚتٮ۪ن نہٕ ہمساے آسہِ حسد کران پانہٕ ؤنۍ، عداوت کران پانہٕ ؤنۍ، بغض آسہِ پانہٕ ؤنۍ؟ امام اوزاعین کٔرٕس تھپھ، چھُ أمِس پکناوُن۔ دوٚپُن، ہے، ژےٚ مےٚ وَنیٛاوُے سوال کیٛاہ تام، ژٕ کوٚت پکناوان مےٚ؟ دوٚپنس، وَلہٕ بہٕ وَنے ژےٚ چٲنِس سوالس جواب، بہٕ ہٮ۪کہٕ نہٕ زبٲنۍ سۭتۍ جواب دِتھ۔ أمۍ واتنوو یہِ مَڑٕ کُزارس نِش، دوٚپنس، یِہوٚے چھِ سۄ جاے ییٚتہِ نہٕ حسد کرن وٲلۍ، عداوت کرن وٲلۍ، ییٚتہِ چھِ سارنٕے پننی پننی۔ دوٚپنس، دُنیاہس منٛز میلی نہٕ ژےٚ سۄ جاے کینٛہہ، سۄ جاے کینٛہہ ییٚتہِ نہٕ امہِ کردار نِش بٔری لوٗکھ آسن۔ دوٚپنس، یِہوٚے چھُ قبرستان سۄ جاے۔ ییٚتہِ چھُنہٕ پانہٕ ؤنۍ عداوت تہٕ حسد، ییٚتہِ چھُنہٕ پانہٕ ؤنۍ عداوت تہٕ حسد کینٛہہ۔ صف کٔرِو مکمل، اذان ٲسِو وقتس دِوان۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، اگر تۄہہِ پتہ آسہِ نا، کیٛاہ؟ اگر تۄہہِ پتہ آسہِ گۄڈٕنِکِس صفس اندر بیہنس، لو یعلم الناس ما فی النداء، سنن ابو داؤد، کتاب الصلاۃ، والصف الاول، اگر تۄہہِ پتہ آسہِ بانگ پرنس کیٛاہ اجر چھُ، بیٚیہِ گۄڈٕنِکِس صفس اندر بیہنس کیٛاہ اجر چھُ۔ أسۍ چھِ گۄڈٕ أڑۍ ڈیلِبریٹلی پتھ بیہوان، دپان گژھن گۄڈٕنیُک صف مکمل۔ زن چھِ تھپھ کران گۄڈٕنِکِس صفس بیہنہٕ نِش۔ صف کٔرِو مکمل۔ اگر تۄہہِ پتہ آسہِ نا صف کامل کرنس، گۄڈٕنِکِس صفس بیہنس، بیٚیہِ اذان دِنس کُس اجر چھُ، کُس اجر چھُ۔ یِم نٔوۍ لڑکہٕ چھِ، یِم ہیٚچھن اذان اصل۔ بزرگو یہِ وۄنۍ ہیوٚچھمُت چھُ، تِمن تگہِ نہٕ وۄنۍ بدلاوُن، تِمن تگہِ نہٕ وۄنۍ بدلاوُن کینٛہہ۔ اذان تہِ چھنہٕ وۄنۍ اَسہِ پوٗرٕ تگان کینٛہہ۔ اللہ اکبر، اللہ اکبر گوٚو بوٚڑ ڈول چھُ پروردگار۔ نعوذ باللہ من غضب اللہ۔ ہیٚچھنٕچ کٔرِو کوٗشِش۔ زمیٖندٲری چھِ أسۍ وٕنکٮ۪ن تہِ ہیٚچھان، بزرگی ہٕنٛدٮ۪ن ایامن اندر، البتہ اذان تہِ ہیٚچھو۔ فرمووُکھ، اگر تۄہہِ پتہ لگہِ نا، گۄڈٕنِکِس صفس تہٕ بانگ پرن وٲلِس آسن دۄہے چیٖرِ ترٛاونہِ یتھ مسجدِ اندر۔ یتھ اوکرٕچ مسجدِ اندر آسہِ پتہٕ چیٖرِ ترٛاونہِ، کُس پرِ بانگ، کُس بیٚہہِ گۄڈٕنِکِس صفس۔ یوٗتاہ کوٚر اجر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یُس تکبیر تحریمہ سان کٔژ 40 دۄہن نماز پرِ، فرمووُکھ، کتب لہ براءتان، أمِس چھِ زٕ چیٖز یِوان لیکھنہٕ۔ کٔژ چیٖز؟ أمِس چھِ زٕ چیٖز یِوان لیکھنہٕ۔ سُہ گوٚو اکھ، اکھ چھُ أمِس یِوان براءۃ من النار، اکھ دِیہِ جہنم کہِ نارٕ نِش پناہ۔ لیکن اسہِ تہِ تِمنٕے خوش قسمتن اندر پروردگار، سانٮ۪ن احباب و اقاربن پروردگار، آمین یا رب العالمین۔ اکھ لیکھ بچایہِ أمِس جہنم کہِ نارٕ نِش پروردگار، و براءۃ من النفاق، بیٚیہِ بچایس نفاق نِش پروردگار، بیٚیہِ بچایس نفاق نِش پروردگار، نفاق نِش پروردگار۔ یُس 40 دۄہن مسجد اندر نماز آسہِ باجماعت پران، نماز پٔرِو، نماز مہ ترٲیِو، نماز مہ ترٲیِو کینٛہہ۔ قرآن مقدسن منٛز سورہ مریمٕچ 59ہِم آیت یۄس مےٚ گۄڈٕنیتھ پٔر، فخلف من بعدهم خلف، امہِ پتہٕ انبیاء کرامن پتہٕ آیہِ تِہنٛز اکھ جماعت، یِمن ناخلف ووٚن ربن۔ کیٛاہ ووٚنُکھ؟ ربن ووٚنُکھ ناخلف۔ ناخلفن کیٛاہ گۄڈٕنِچ کیٹگری، گۄڈٕنیُک صفت، اضاعوا الصلاۃ، یِم چھِ گۄڈٕ نمازٕے ضایع کران۔ کیٛاہ کران ضایع؟ نماز ضایع کران۔ ناخلف طبقہٕ سُہ، یِم نماز ضایع کران۔ واتبعوا الشہوات، بس خواہشات نفسن پتہٕ پتہٕ، خواہشات نفسن ہٕنٛدۍ غلام، خواہشات نفسن ہٕنٛدۍ غلام۔ ییٚمِس خواہشات نفس یہِ کرِ تی، یہِ کرِ تی۔ ییٚمِس خواہش أنٛدرٕ ونہِ، قرآن چھُ ونان، ارأیت من اتخذ الہہ ہواہ۔ کیٛاہ تۄہہِ چھُوا سُہ شخص وُچھمُت ییٚمۍ پننہِ خواہشات نفس پنُن معبوٗد چھُ بنوومُت؟ تۄہہِ چھُوا سُہ شخص وُچھمُت؟ نفس دپٮ۪س نمازٕے چھَنہٕ پرٕنۍ، یہِ چھُنہٕ پرنٕے۔ نفس دپٮ۪س گٮ۪ونُے یوت چھُ بوزُن، یہِ چھُ ربابٕے یوت بوزُن۔ نفس دپٮ۪س فِلمے یوت چھُ وُچھُن، یہِ چھُ فِلمے یوت وُچھان۔ نفس دپٮ۪س ریکارڈ چھُ بوزُن، یہِ چھُ ریکارڈٕے یوت بوزان۔ نفس دپٮ۪س فحٲشی چھِ پھٲلاوٕنۍ، یہِ چھُ تی کران۔ فرمووُکھ، تِمن آسنو زٕ خصلت، گۄڈٕنِچ کرن تِم نماز ضایع، دوٚیِم کرنو تِم خواہشات نفسن ہٕنٛدۍ آسن تِم غلام، یتھ اُمتس چھُ گوٚمُت۔ فرمووُکھ، فسوف یلقون غیا، عنقریب کرِ وۄنۍ یِمن، عنقریب کرِ یِمن دوٗر چہِ گمراہی اندر مبتلا پروردگار۔ ابن عباس چھِ غیاہس تفسیر کران، دپان امہِ نِش چھُ مراد خسار، خسار زد آسنو یِم دُنیاہس اندر تہِ آخرتس اندر تہِ۔ یِمو نماز کرِ ضایع، تِمن کرِ ضایع پروردگار۔ یِمو نماز کر ضایع، تِمن کرِ وۄنۍ دُنیا و آخرتس اندر ضایع پروردگار۔ دُنیا و آخرتس اندر ضایع پروردگار۔ ونہٕ ہا زیوٗٹھ، مگر ٹایم ہیوٚتُن اختتام سپدُن۔ مگر اکھ کتھ ونہو برونٛٹھ کنہِ امام ابن القیم رحمہ اللہ تعالیٰ سٕنٛز۔ یِم چھِ ونان، اسہِ آسہِ گۄڈٕنِکہِ لٹہِ یہِ کتھ بوٗزمٕژ، نماز ترک کرن وٲلِس پٮ۪ٹھ۔ فرماوان، دپان، لا یختلف المسلمون ان ترک الصلاة المفروضہ۔ دپان، اتھ کتھِ پٮ۪ٹھ چھُ اہل علمن ہُنٛد اجماع۔ کتھ پٮ۪ٹھ؟ یتھ کتھِ پٮ۪ٹھ چھُ اہل علمن ہُنٛد اجماع۔ فرض نماز، ییٚمۍ نمازِ فرض ترٲو عمداً، من اعظم الذنوب و اکبر الکبائر۔ یہِ ہسا چھُ کٕمن بڑٮ۪ن گۄناہن اندر تہٕ اکبر الکبائر گۄناہن اندر یُس عمداً نماز ترک کرِ۔ پتہٕ کیٛاہ فرماوان؟ فرمان، وَإِنَّ إِثْمَهُ عِندَ اللَّهِ أَعْظَمُ مِنْ إِثْمِ قَتْلِ النَّفْسِ۔ فرماوان، نماز ترک کرُن چھُ قتل کرنہٕ کھۄتہٕ سنگین جرم۔ نماز ترک کرُن چھُ قتل کرنہٕ کھۄتہٕ سنگین جرم۔ بیٚیہِ وَأَخْذِ الْمَالِ، کٲنٛسہِ ہُنٛد مال ژوٗرِ نِنہٕ کھۄتہٕ سنگین جرم چھُ نماز ترک کرٕنۍ، فرض نماز۔ بیٚیہِ وَإِثْمِ الزِّنَا، وَمِنْ إِثْمِ الزِّنَا، زنا کھۄتہٕ، بدکاری کھۄتہٕ تہِ سنگین جرم فرض نماز ترک کرٕنۍ۔ بیٚیہِ وَالسِّرْقَةِ، بیٚیہِ ژوٗر کرٕنۍ، ژوٗرِ کھۄتہٕ سنگین جرم۔ کٲنٛسہِ لچھ رۄپیہِ، 2 لچھ رۄپیہِ ژوٗرِ نِنۍ، امہِ کھۄتہٕ سنگین جرم چھُ سُہ کران یُس نماز چھُ فرض تراوان، یُس نماز چھُ فرض ترک کران۔ وَشَرِبَ الْخَمْرَ، شراب سٕنٛدِ کھۄتہٕ سنگین مجرم چھُ نماز ترک کرن وول۔ وَإِنَّهُ مُتَعَرِّضٌ لِعُقُوبَةِ اللَّهِ، یہِ چھُ رۄب سٕنٛدِس غضبس دعوت دِنس مترادف۔ وَخِزْيِهِ فِي الدُّنْيَا وَالْآخِرَةِ، أمِس کرِ وۄنۍ ذلیل دُنیاہس اندر تہِ آخرتس اندر تہِ پروردگار، یُس نماز آسہِ وۄنۍ ترک کران۔ کمہِ موٗجوٗب؟ نماز آسہِ ترک کران کمہِ موٗجوٗب؟ مےٚ گوٚژھ سرمایہِ بنُن، مےٚ گوٚژھ رۄپیہِ حٲصِل سپدٕنۍ۔ تمہِ خٲطرٕ ونو اکھ نسخہ۔ وَمَن يَتَّقِ اللَّهَ يَجْعَل لَّهُ مَخْرَجًا۔ یُس کھوژِ رۄبس، پرہیزگار بنہِ، تٔمۍ سٕنٛز پرہیزگٲری چھنہٕ قبوٗل یُس نماز پرِ۔ کتھ تھٲیزیو یاد، یہِ نہٕ دٔپِو یہِ چھُ رٔلِتھ کتھ تام سۭتۍ، أمِس چھو نماز تہِ معاف گٔمٕژ کرتام۔ نہ، نماز چھُ پرہیزگٲری ہٕنٛز نشٲنی۔ یُس رۄبس کھوژِ، وَمَن يَتَّقِ اللَّهَ يَجْعَل لَّهُ مَخْرَجًا، أمِس چھُ اللہ تعالیٰ تنگیو منٛز کڑان، تنگیو منٛز کڑان۔ گرٕچ پریشٲنی آسہِ، رزقٕچ پریشٲنی آسہِ، امہِ منٛز کڑان پروردگار، آسایشہِ کُن نِوان پروردگار۔ وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ، اللہ تعالیٰ چھُ أمِس تِمو وتو رزق سوزان یِمو وتو نہٕ وہمہٕ گُمان آسٮ۪س۔ مگر شرط چھُ، یہِ بنہِ تقویٰ گُزار، یہِ بنہِ پرہیزگار۔ پرہیزگارس چھُ تِمو وتو رزق سوزان پروردگار، یِمو وتو نہٕ وہمہٕ گُمان آسِوٕ، یِمو وتو نہٕ وہمہٕ گُمان آسِوٕ کینٛہہ۔ نیران نیران ٲخرس پٮ۪ٹھ ونہو، امام ابن القیم رحمہ اللہ تعالیٰ ہن چھِ طب نبوی لیچھمٕژ کتاب۔ اتھ اندر چھِ دپان تِم ژور چیٖز۔ کٔژ چیٖز؟ دپان ژور چیٖز۔ اگر کانٛہہ غریٖب چھُ، اگر کانٛہہ غریٖب چھُ، دپان ہے قرضن چھُم نال وولمُت، ہے عیال دٲری چھم، زیادٕ چھُم نہٕ زینُن، زیادٕ چھُس نہٕ آسوٗدٕ حال کینٛہہ۔ فرماوان ژور چیٖز اپنٲیِو، ژور چیٖز اپنٲیِو، اللہ تعالیٰ کَرِوٕ رزقس تہِ برکت، قرضٕکۍ لرزٕ نِش دیٖوٕ نجات پروردگار۔ تمہِ خٲطرٕ فرمووُکھ اکھ نسخہٕ یہِ تہِ، ییٚمِس قرض آسہِ نا زیادٕ، تٔمِس فرمووُکھ دعا زِ یہِ پرن، اگر احد پہاڑی برابر قرض آسہِ پننِس پِترِس بٲیِس، تٔمِس کیٛاہ اوس ناو؟ سیدنا علی رضی اللہ تعالیٰ۔ تٔمِس فرمووُکھ، اے سیدنا علی رضی اللہ عنہ، اگر قرض آسہِ نا پہاڑس برابر تہِ، پتہٕ پٔرِو تُہۍ کِتھ پٲٹھۍ؟ پتہٕ پٔرِو یہِ دعا، تِم مسٲیِل کرِ عطا پروردگار، تُہنٛدِس قرضس کرِ آنن تہٕ فانن ادایگی پروردگار۔ اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. اکھ گوٚو یہِ دعا، یہِ تہِ پٔرِو، نسخہٕ چھِ یِمے۔ بیٚیہِ فرمووُکھ کٔژ؟ فرمووُکھ ژور چیٖز چھِ تُہنٛدِس رزقس برکت کران، اضافہٕ کران۔ گۄڈٕنیُک فرمووُکھ، أربعة تجلب الرزق، رزقس اندر برکت کران، وسعت کران۔ گۄڈٕنیُک فرمووُکھ قیام اللیل، اکھ ٲسۍزیو تہجدٕچ نماز، تہجدٕچ نماز پران۔ دوٚیِم، وكثرة الاستغفار، بیٚیہِ ٲسۍزیو کثرت سان استغفار پران، کران۔ اکھ گوٚو پرُن استغفر اللہ، چٮ۪وان سگریٹ۔ یہِ چھُنہٕ پرنُے یوت کینٛہہ، استغفر اللہ گوٚو، پروردگارا، وۄمید چھم ژےٚ ورٲے چھُم نہٕ بخشن وول، ژےٚ ورٲے چھُم نہٕ کانٛہہ گۄناہ معاف کرن وول، پروردگارا، ژٕے کر معاف۔ کثرت سان ٲسۍزیو استغفار کران۔ بالاسحار، کمہِ ساتہٕ؟ سحر وقتہٕ۔ سحر وقتہٕ ٲسۍزیو شبِ بیدٲری کران، معٲفی ٲسۍزیو پننٮ۪ن خطہن منٛگان رۄبس، کیازِ رۄب سٕنٛز کریٖمی چھو ییٖژاہ، راتس چھُ پنٕنۍ دستِ شفقت یلہٕ تھاوان پروردگار۔ یی نہ کانٛہہ دۄہلہِ خطا کار، ییٚمۍ دۄہلہِ خطا آسن کٔرمٕتۍ، راتھ کیُتھ کرٮ۪س مغفرت پروردگار، دۄہلہِ تہِ تھاوان پروردگار پنٕنۍ دستِ شفقت یلہٕ۔ اگر کٲنٛسہِ راتھ کیُتھ خطا آسہِ گوٚمُت، دۄہلہِ کرٮ۪س خطا معاف پروردگار۔ بندس چھُ ہمیشہِ پراران، مگر بندٕ چھُنہٕ پایس پٮ۪وان۔ فرمووُکھ سحر وقتن استغفار، وتعاهدوا الصدقة، بیٚیہِ ٲسۍزیو صدقہٕ کران روز۔ دۄہے ٲسۍزیو صدقہٕ کران، مراد یُتُے تۄہہِ توفیٖق آسہِ، 10 رۄپیہِ، 20 رۄپیہِ، اگر مسکیٖن آسہِ نا برٛاندس پٮ۪ٹھ یِوان، دَکہٕ گژھن نہٕ دِنۍ، ہے لوٚبمُت چھُ تَمے منٛز۔ کانٛہہ کرِ نہٕ تی الا، پتہٕ گژھن نہٕ سٲری جنرلایز کرٕنۍ کینٛہہ، کانٛہہ ہیٚکہِ غلط تہِ ٲسِتھ۔ اگر مسکیٖن نِیہِ، 10 رۄپیہِ آسہِ نہٕ، 5 رۄپیہِ، کِہیٖنۍ آسہِ نہٕ، بُتھ گژھِ نہٕ کھیوٚن، بُتھ گژھِ نہٕ کھیوٚن کینٛہہ۔ صدقہٕ گژھِ روز کرُن، یہِ چھُ غریٖبن ہُنٛد حق، یِمن تام گژھِ واتناوُن۔ فرمووُکھ صدقہٕ کٔرِو۔ کٔژ چیٖز گٔے؟ گٔے ترٛےٚ۔ والذکر اول النہار، و ذکر ٲسِو کثرت سان کران صُبحس بیٚیہِ شامس، کثرت سان ٲسِو ذکر کران، یہِ تۄہہِ یاد چھُ۔ سبحان اللہ، البتہ مسنون، سبحان اللہ، الحمدللہ، اللہ اکبر، لا الہ الا اللہ، لا حول ولا قوة الا باللہ، سبحان اللہ وبحمدہ، سبحان اللہ العظیم۔ اور رسول صلی اللہ علیہ وسلم فرمو، یہِ چھُ سُہ کلمہٕ، سبحان اللہ وبحمدہ، فرمووُکھ اَمے کلمہٕ ذٔریعہٕ چھُ سارنٕے بندن رزق دِوان پروردگار۔ وۄنۍ ییٚلہِ ژٕ پرکھ، ژےٚ تھاوِ رزقہٕ نِش محروم پروردگار؟ پران ٲسۍزِ سبحان اللہ وبحمدہ، سبحان اللہ العظیم، ذکر صُبحس تہِ، شامس تہِ۔ ذکرِ حق کر تو زٮ۪و دِتھ تالس، دیو یی رازٕ ہٕنٛز زالس منٛز۔ صُبحس تہِ ذکر، شامس تہِ ذکر۔ کٲنٛسہِ خٲطرٕ گژھِ نہٕ زرِ رسا کردار بناوُن کینٛہہ۔ رۄبس منٛگو اللہ تعالیٰ دِیِن عمل کرنُک توفیق، اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ پروردگارس سانٮ۪ن گۄنہن کر مغفرت، پروردگارس سانٮ۪ن عیبن پردٕ پوشی، پروردگارس سٲنۍ خطا کر معاف۔ عرش والہِ آغہٕ بزرگ چھِم نظرِ گژھان، پروردگارا یِہنٛدِس عزتس کر رٲچھ، پروردگارا یِہنٛزِ عمرِ کر برکت، عرش والہِ آغہٕ یِہنٛزِ عمرِ کر برکت۔ پروردگارا یِم ییٚمہِ بستی اندر مومن تہٕ مومنات گُزریمٕژ، تِہنٛز لحد کر پرنور، رۄبا تِہنٛز قبر کر پرنور۔ پروردگارا یہِ رُت ووٚن تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق، پروردگارا یہِ رُت بوٗز تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ پروردگار منگان چھِ ہمو تہٕ غمو نِش دِ نجات۔ أسۍ چھِ مختلف مصائبو ژٔٹمٕتۍ، عرش والہِ آغہٕ مصائبو نِش دِ نجات، مشکلاتو نِش دِ نجات۔ پروردگارا اسہِ کر ہدایتٕچ زندگی نصیب، اسہِ کر امن واجِنۍ زندگی نصیب۔ سانٮ۪ن گرن اندر یِم مصیبت تِم کر دوٗر۔ پروردگارا یِم بے اولاد تِمن کر اولاد صالح عطا، یِمن نہٕ اولاد تِمن کر اولاد نرینہ عطا، یِمن گوٚبرٕ سُنٛد طمع تِہُنٛد طمع ان جمع، یِمن اولاد سُنٛد طمع تِہُنٛد طمع ان جمع۔ یِم کورِ مٲلۍ پرارن پروردگارا نیک جوڑٕ کرُکھ عطا، رۄبا نیک جوڑٕ کرُکھ عطا۔ عرش والہِ آغہٕ سٲنۍ وِرٕ گٔمٕژ ناو لاگ بٹھِ، رۄبا سٲنۍ وِرٕ گٔمٕژ ناو لاگ بٹھِ۔